12 لَچھ رۄپیہِ رٔٹتھٕے ژےٚ؟ اہن حظ، 12 لَچھَن حظ رٔٹ چَک۔ رٔٹوٕ حظ؟ اہن حظ، رٔٹٕے۔ تہٕ وۄنۍ ؤنۍ تو، یہِ تۄہہِ اٮ۪کاوُنٛٹ نمبرَس چھُوا ترٛاوٕنۍ، تہٕ وۄنۍ ترٛاوہو تۄہہِ بہٕ ایم پے تھرٛوٗوٕے۔ وۄنۍ کَتہِ گٔژھِو تۄہہِ بیٚیہِ بینکَس پٮ۪ٹھ؟ وۄنۍ مۄکلاوو ییٚتھٕے مسلہٕ، یِم 3 لَچھ رۄپیہِ، تِم ترٛاوہو تۄہہِ بہٕ اٮ۪کاوُنٛٹَسٕے۔ ؤنِو تُہۍ اٮ۪کاوُنٛٹ۔ نہ حظ، ترٛاو حظ ییٚتھۍ موبایلَس، ترٛاو حظ موبایلَس۔ موبایل نمبرَس تہِ چھُوا گژھان؟ اہن حظ، ترٛاو حظ۔ اَدٕ کینٛہہ نہ حظ چھُنہٕ، ؤنِو موبایل نمبر۔ 990 ایو۔ اچھا۔ کر تہٕ اٮ۪کاوُنٛٹَس ٹیو۔ اَدٕ کینٛہہ چھُنہٕ، گژھٮ۪س نا یہِ کہِ ٹیو گژھٮ۪س أتھۍ سۭتۍ۔ گوٚوُس نا۔ تُل سا ژھیٚنۍ ییٚتہِ۔ اَتھ آیہِ دِ نظر۔ حظ واتن حظ، کوٚت گژھن؟ یوٗرۍ واتن۔ أکۍ حظ وٲتۍ حظ۔ وٲتۍ یا؟ اہن حظ، وٲتۍ۔ پوٗرٕ وٕچھ۔ وٲتۍ حظ، وٲتۍ حظ۔ وٲتۍ حظ۔ اَدٕ بہٕ بَڑٕ تیٚلہِ رۄبَس حوالہٕ۔ چلو حظ، اللہ یُتھ نہٕ مےٚ ہردٕ پیٚیی، ٹھٔلِتھ پیٚیَکھ مےٚ تَتہِ اَنُن۔ ہے نہ حظ، تِژھ کَتھ آسہِ نہٕ کینٛہہ، اللہ تعالیٰ دِنہِ۔ تُلِو حظ، بِہِو۔ السلام علیکم۔ السلام علیکم۔